اوہو، آز یی میچس مزٕ یی آز، آز یی مزٕ میچس۔ بابا نظر والہِ آز، أمے پھٕٹرٲے رِکارڈ۔ الله أكبر، الله۔ بانگ تہِ پٔرٕکھ۔ گیٖت۔ کوٚت چھُکھ بۄن بۄن لَمان؟ کوٚت چھُکھ بۄن بۄن لَمان؟ وۄٹھو کڑنایو تہِ ژاسہٕ ٲسۍ کران۔ تہٕ پیٚو ترٛٹھ یَتھ میچس، وۄتھ تھوٚد۔ کوٚت چھُکھ؟ نٮ۪مازِ۔ بہٕ نہ گژھے نہٕ۔ کیٛاہ گژھکھ نہٕ نٮ۪مازِ؟ پگہٕے پٮ۪ٹھٕ چھُے روزدر بِہُن، نیر ترٲوی پرنہِ۔ آز چھُس نہ بہٕ یَلہٕ، آز چھُس بہٕ یَلہٕ، آز چھُس نہ یَلہٕ۔ تہٕ ژٕ کیٛاہ شیطان چھُکھا؟ ژٕ کُس شیطان چھُ آز یَلہٕ پگہٕے پٮ۪ٹھ بنٛد؟ ژٕ چھُکھ دَپان آز چھُس بہٕ یَلہٕ، آز چھُس یَلہٕ۔ نیر یَتھ مسجدِ گٔژھِ، برابر پٔرزِ 29۔ بہٕ پَرٕ کِہیٖنۍ، پَرَے نہٕ بہٕ۔ بہٕ نہ پَرَے نہٕ، بہٕ پَرَے نہٕ، بہٕ پَرَے نہٕ۔ کیٛازِ؟ بہٕ چھُس تھکان۔ تھکان چھُکھ؟ رَٹھ یُکُن۔ بہٕ گژھٕ ہُتھ مٔشیٖد، بہٕ پَرٕ ٲٹھے۔ اور گٔے زِنہٕ کینٛہہ۔ بہٕ کَرٕ 29 پَرنہِ، رَٹھ یُکُن۔ بہٕ پَرٕ ٲٹھے نا۔ 29 چھے پَرنہِ، بہٕ ہاوَے ژےٚ۔ ژےٚ کیٛاہ چھُے مےٚ فن تھوٚمُت اَتھ کیُتھ؟ ژٕ لاگکھے یہِ ڈرامہ؟ یہِ لاگکھو ڈرامہ؟ یہِ گوٚو گنجہِ ڈَبہٕ۔ اَتھ کیٛاہ چھُ مےٚ کَرُن؟ اَتھ منٛز چھُ بَتہٕ۔ یہِ گوٚو دَہو دَہو رَکھو ژٕ پَتہٕ کھیوٚن اَکھ اَکھ ڈَبہٕ۔ بہٕ تھَکہٕ تیٚلہِ تہِ۔ تیٚلہِ تہِ، بیٚیہِ گٔیی ترٛیش۔ یہِ گٔے ترٛیش۔ بوٗزتھا؟ بہٕ تھَکَے تیٚلہِ تہِ وَلہ۔ پَتہٕ دِمَے نہٕ بہٕ بیٛاکھ چیٖز۔ کیٛاہ؟ گوٗلۍ۔ نیرا پَتہٕ۔ رَٹھ یُکُن۔ تیٚلہِ دِ مےٚ چاکلیٹ سۭتۍ تہِ۔ پَتہ نَے۔ نیر لٔگِتھ۔ نیر۔ ہے لٔگی وُنہِ۔ نیر۔ نیر سا گوٚبُر۔ کیٛاہ گوٚبرا، اَکھ ژٕ لَگہِ 1 بجہِ نٮ۪ماز پٔرِتھ؟ اَوا، اوسُے، مِمی، مےٚ لٔج بۄچھِ۔ اَے تاوَن چھِ بۄچھِ لٔجی، وۄنۍ ہے 7 گھنٹہٕ روٗدۍ۔ اے، مےٚ لٔج بۄچھِ۔ کیٛاہ لٔجی بۄچھِ؟ وۄنۍ کر کٲم اَکھ، یَتھ تھاو یَتھ سِنِس نظر، بہٕ دِمہٕ ییٚتٮ۪ن گاو ترٛیش، بوٗزتھا؟ اَتھ منٛز کیٛاہ؟ اَتھ منٛز حظ چھُ ٹھوٗل، یِم لَگیو۔ تُل اَتھ تھاو نظر، یہِ دَزِ نَے۔ نیر، بہٕ تھاوَس نظر، نیر۔ نیر ژٕ۔ اوہ، بہٕ ہا موٗدُس۔ مےٚ باسان چھُنہ صلاح بہٕ کھٮ۪مہٕ ٹھوٗل جورا۔ وٲنِس کھیٚیہِ گۄناہ زٕ علاوٕے۔ بہٕ کھٮ۪مہٕ ٹھوٗل جورا۔ اوہ، اوہ، اوہ۔ تو، چھَکہِ پَتہ کیٛاہ حظ چھِ؟ ژٕ نیر بٮ۪مار۔ اے، مےٚ حظ گٔے تیار، یِمَے اوسُس، مےٚ دوٚپ، وۄنۍ ژھٮ۪نراوو گیس، یِم اے، کَمر چھِ، کَمر، یہِ چھُنہ ہیٖٹر؟ یہِ چھا ژھٮ۪نراوُن؟ ژھٮ۪نراوُن چھا؟ اورٕ وٕچھا شُرۍ، لُکَن شُرۍ وٕچھا؟ نیر یَپٲرۍ، نیر یَپٲرۍ، نیر یَپٲرۍ، نیر یَپٲرۍ۔ أنٛدرٕ تہِ بَنیو نہٕ کِہیٖنۍ کھٮ۪ن چیٖزا۔ اَتہِ چھِ موج، أمِس چھُ زَن تعصُب گوٚمُت۔ یہِ چھُ چوب دِوان۔ میٛٲنۍ کِنۍ لَمَے بہٕ یَتھ نَلکَس، بہٕ وٕچھِ نیرٮ۪س ما کینٛہہ آب پیٖڑا، سُے ترٛیش داما چَمو۔ تۄہہِ افسوٗس، میٛانیو گۄناہو چھُ گوٚمُت نَلکَس تہِ آب، بہٕ موٗدُس بۄچھِ سۭتۍ۔ بہٕ لَمہٕ یَتھ۔ اَتھ چھُنہٕ کِہیٖنۍ نیران۔ بہٕ موٗدُس، وۄنۍ کوٚت گژھٕ اَتھَے؟ اوہ۔ وۄنۍ وٕچھے بہٕ ٹایمہٕ یَتھ تٲر ٹایما چھُ وٕنہِ تام۔ اَوَے موٗدُس۔ نہ، وٕنے چھِ 4-5 گھنٹہٕ۔ پانہ دِ دراز پان۔ چھُنہ صلاح بہٕ چَمہٕ گاے دۄد دام، سۄ چھِ شریٖف۔ تورٕ تہِ آسہِ نہٕ گَرِکۍ تہِ چھِنہٕ کٕہٕنۍ اَتہِ۔ تورٕ آسہِ نہٕ کٕہٕنۍ۔ بہٕ یِمَے تَتے گایہِ دۄد دام چٮ۪تھ۔ یورٕ تہِ گۄڈٕ ما چھِ مِمی ما چھِ ییٚتنَس گویا۔ بہٕ چَمَے گایے دۄد دام۔ میانہِ ماجہِ دَپیو، یہِ گاو چھِ شریٖف، أمۍ چھِنہٕ مےٚ رومَن ہٕنٛز فایٹ۔ دَپیو، بہٕ موٗدُس۔ آے۔ بہٕ گژھٕ یِمو جایہِ۔ زَن ٲسۍ أنٛدرٕ کَنۍ مےٚ ہاکی گِنٛدان یہِ گاو۔ أمۍ دوٗنُس بہٕ، زَن دوٗنُکھ ٲسۍ بِستَر دوٗنان۔ نَلکَس تہِ چھُنہٕ آب ییٚتہِ۔ بہٕ کَتہِ چَلہٕ وۄنۍ بُتھ؟ بہٕ گژھٕ یَپٲرۍ سٮ۪نٹِکسَس کِنۍ۔ السلام علیکم۔ یہِ کیٛاہ گوٚو؟ السلام علیکم کیٛاہ گوٚو؟ سلام۔ دروازٕ کر بنٛد۔ سلام کٔر مےٚ۔ کوٚرتھا افطار؟ او ٹاٹھیا، کُس مَزٕ، کُس سکوٗن۔ اوہ۔ دۄہَس آیہِ سختی وختی، مگر مَزٕ، اوہ۔ نہ، ژٕ یُتھ اوسُکھ سکوٗنا چھُنہٕ مےٚ وٕچھمُت زٕہٕنۍ۔ ژٕ اوسُکھ ٲدۍ 1 بجہِ سۄرٕ بٔنِس پٮ۪ٹھ پیوٚمُت، مےٚ کوٚر ہمساین فون، دوٚپُن، گرِ چھو لاش۔ تو برکت چھِ، یہِ چھُ پٔزی برکتُک رٮ۪تھ۔ اَدٕ تیٚلہِ کیٛاہ اوس یہِ وَنان؟ تو مَزٕ۔ ہتا، أسۍ حظ چھِ خۄش قسمت۔ ؤریَس منٛز چھُ یُتھ رٮ۪تھ اَکھ یِوان، اَسہِ چھُ پٮ۪وان یِم روزٕ دَرنہِ۔ گوٚو بیٚیہِ ییٚمِس تہِ یہِ قٕسمت آسہِ، یہِ رٮ۪تھ ییٚمِس قٕسمت آسہِ۔ کیٛاہ؟ وۄنۍ باسے ژےٚ فرق؟ تو حدٕ کھۄتہٕ زیادٕ ٹاٹھیا۔ اَمہِ سۭتۍ چھُ گۄناہو نِش لۄتان۔ لۄتان۔ سکوٗن میلیو یَتھ۔ او سکوٗن یُتھ چھُنہٕ مےٚ پٔتمیو 11 رٮ۪تو پٮ۪ٹھ چھُنہٕ یُتھ سکوٗن۔ آہہِ لگہٕ ہاے ؤنِتھ۔ وۄنۍ بیٚہکھا روزدار؟ Continue, continue. وۄنۍ کَرٕ نہٕ بہٕ سُہ مَژر وَژر کِہیٖنۍ۔ اَدٕ سا چلو ٹھیٖک۔